کائناتٕکۍ تاجدارن، اوے فرماوان صلی اللہ علیہ وسلم، اوے فرماوان علماء کرام، أمۍ خاتوٗن اوس، ییٚلہِ یہِ گرٕ واجی پننِس خاندارس نِش گژھِ، امہِ ساتہٕ اوس أمِس پنُن خیانے پان سنوارُن، امہِ ساتہٕ اوس أمِس پنُن پان سجاوُن۔ اگر امہِ ساتہٕ خاندارس نزدیٖک ییٚمہِ ساتہٕ گژھِ، اگر امہِ ساتہٕ یہِ پنُن پان سجاوِ، اگر امہِ ساتہٕ یہِ پنُن روش یعنی سنبھالہِ، اگر پنُن پانس یہِ زیٖنت کرِ خاندار سٕنٛدِس گژھنس باپتھ، یہ تو جائز ہے۔ مگر میٲنۍ بیٚنہِ، میٲنۍ کوٗر، میٲنۍ گرٕ واجی ییٚلہِ گرِ نیران، یہِ چھَنہٕ امہِ ساتہٕ ییٚلہِ گرٕ خاندارس نزدیٖک گژھان، امہِ ساتہٕ چھِ یِتھے پٲٹھۍ یِوان، امہِ ساتہٕ چھِ أمِس پلون تہِ بوے یعنی پھکھ یعنی بوے آسان یِوان، یِتھے پٲٹھۍ یِوان، دپان، "ولہٕ کانٛہہ پرواے چھُنہٕ۔" مگر ییٚلہِ یِہوٚے خاندار گرٕ واجی نیران گرِ، اللہ اللہ، یہِ چھُ کوتاہ پان سنبھالان۔ مگر نبی اکرم صلی اللہ علیہ وسلمن فرموو، ییٚلہِ خاتوٗن گرِ درٛایہِ، غٲر مردٕ ہٕنٛدِ خٲطرٕ پنُن پان سنبھولُن، أمِس پٮ۪ٹھ چھُ توٚتامَتھ لعنت یوٚتام یہِ گرٕ واتہِ۔ أمِس گرٕ واجنہِ اوس پنُن پان سجاوُن کَمہِ خٲطرٕ؟ پننِس خاندار سُنٛد۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، میٲنۍ کائناتٕکۍ تاجدارن فرموو صلی اللہ علیہ وسلمن، ییٚمہِ خاتوٗنہِ منٛز یۄس وۄنۍ باصلاح تہِ بنے، اللہ اللہ، ماہِ رمضانٕچ روزٕ تھاون واجی تہِ بنے، توجہ، اور یۄس وۄنۍ پننہِ شرم گاہ حفاظت کرن واجی تہِ بنے، یۄس وۄنۍ خاندار سُنٛد اطاعت کرن واجی تہِ بنے۔ مےٚ دوٚپمَس، میانہِ نبی، ییٚمِس منٛز یِم ژۄشوَے چیٖز آسن، تٔمِس کیٛاہ میلہِ؟ تٔمِس کیٛاہ؟ چھُ نبی اکرم صلی اللہ علیہ وسلم کیٛاہ فرمو؟ فرمو، "فلتدخل من أي أبواب الجنة شاءت۔" نبی اکرم صلی اللہ علیہ وسلم فرمو، دوٚپُن، ییٚمہِ خاتوٗنہِ منٛز یِم ژۄشوَے چیٖز آسن، قیامتٕکۍ دۄہ آسن جنتس چھِ ٲٹھ دروازٕ تھٲومٕتۍ خۄدایَن، یپٲرۍ یہِ خاتوٗن ویٚژھِ، ییٚمہِ دروازٕ ویٚژھِ، تَمہِ دروازٕ گژھِ جنتس دٲخٕل۔ اگر ییٚمِس منٛز ژور خٲصیت آسن، أمِس منٛز اگر ژوٗرِم آو بیان کرنہٕ، یہِ گژھِ آسٕنۍ خاندار سُنٛد کیٛاہ؟ فرمان بردار، اطاعت کرن واجی۔ خاندار دَپہِ آلو کٔرۍ، أمِس چھُ لاگُن۔ أمِس چھُ، ہاں؟ حتیٰ کہ علماء فرمو، اگر گرٕ واجی بتہٕ آسہِ پھیاران، بتہٕ آسہِ پھیاران، ہاں؟ خاندار کرِ آلو، بتہٕ چھُ تھاوُن أتی، یہِ چھُنہٕ زانان یہِ بتہٕ دَزِ، أمِس چھُ خاندارس لبیک۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت کران، فرماوان صحابہ صٲبن ہٕنٛز جماعت آے، انصار صحابہ آے، مہاجرین صحابہ آے، اتی چھِ جلوٕ گر در خدمت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کائناتُک تاجدار چھُ جلوٕ گر۔ یِمن صحابن ہٕنٛز جماعت آے، انصاری صحابہ تہِ، مہاجرین صحابہ تہِ۔ یِمو وُچھ اورٕ اوٗنٹ آو یِوان دوان دوان۔ أمی اوٗنٹن ترٛوو پنُن روے نبی پاکس برونٛٹھ کَنہِ، پنُن کلہٕ جُکووُن، سجدٕ کوٚرُن رسول کریمس صلی اللہ تعالیٰ علیہ وسلمس۔ یِمو صحابو دیُت آلو، دوٚپُس، فداک ابی و امی، تلہٕ سون مول موج بنیو قربان سانہِ محبوب صلی اللہ علیہ وسلم۔ یہِ اوٗنٹے آو، أمۍ تُہۍ سجدٕ ترٛوو، مگر أمِس نَے چھُنہٕ خۄدایَن شعوٗرٕے دیُتمُت، أمِس نَے چھُنہٕ دٮ۪ماغٕے، یہِ چھُ جانے بے زبان، أمِس نَے چھَنہٕ زبانٕے، مگر أمۍ سجدٕ کوٚر۔ اَمہِ کھۄتہٕ چھِ صحابہ، أسۍ چھِ اَمہِ کھۄتہٕ زیادٕ حقدار سجدٕ کرنٕکۍ۔ فرمونکھ، میانیو صحابو، تۄہہِ چھُنا معلوم، پروردگار کائناتس بغٲر نہ چھُنہٕ کٲنٛسہِ سجدٕ کرنُک اجازت۔ اگر بہٕ سجدٕ دِمہٕ ہا کٲنٛسہِ خۄدایس بغٲر، اگر کٲنٛسہِ سجدٕ کرنُک حکم دی ہے محمد رسول اللہ، المرأة أن تسجد لزوجها، تیٚلہِ آسہِ ہا أکِس خاتوٗن اجازت خاندارس سجدٕ کرنُک۔ اجازت نہ چھُنہٕ کٲنٛسہِ دیُتمُت شریعت۔ اگر ہا آسہِ، اگر ہا بہٕ دِمہٕ ہا اجازت کٲنٛسہِ سجدٕ کرنُک خۄدایس بغٲر، تیٚلہِ اوس أکِس خاندارنہِ سجدٕ کرُن پننِس خاندارس۔ یہِ کوٚر بیان رسول اکرم۔ وَن سا بٔڑۍ ؤنِو، سبحان اللہ۔ أسۍ کَمہِ آیہِ کردار، کَمہِ آیہِ ٲسۍ؟ کُس قول اوس؟ ہاں؟ کُس کلام اوس؟ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتُے نہٕ کینٛہہ، عن ام سلمة رضی اللہ تعالیٰ عنہا تقول سمعت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ام سلمہ چھِ بیان کران، یۄس ازواج مطہراتو منٛز ٲس جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دٔچھُن کھووُر گژھنہٕ کینٛہہ، وقت چھُم نہٕ اجازت دِوان۔ تُہۍ بوٗزِو بس، قال قال محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ام سلمہ چھِ روایت کران رضی اللہ تعالیٰ عنہا، تقول سمعت رسول اللہ، مےٚ ہسا بوٗز دہنہِ درفشاں جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاکو فرموو صلی اللہ علیہ وسلم، ایما امرأة ماتت وزوجها عنها راض۔ کائناتُک تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، یہِ خاتون دنیا درٛایہِ، یہِ خاتون، اللہ، اللہ اکبر، اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرمووُکھ یہِ خاتون یتھ حالتس منٛز دنیا درٛایہِ، اہن حض ٹاٹھۍ نبی کتھ منٛز؟ دوٚپُن، ماتت وزوجها عنها راض۔ اللہ، اللہ۔ نبی پاکو فرموو صلی اللہ علیہ وسلم، یہِ خاتون درٛایہِ دنیا یتھ حالتس منٛز، أمِس اوس خاندار ناراض، خاندار اوسُس نہٕ رٲضۍ کینٛہہ، یا خاندار، أکِس جایہِ فرموو خاندار اگر نہٕ رٲضۍ اوسُس، اَمہِ خٲطرٕ چھُ جہنم حرام۔ مگر یہِ خاتون دنیا منٛز ییٚمہِ آیہِ درٛایہِ، خاندار اوسُس رٲضۍ، قال دخلت الجنة، تَمہِ خٲطرٕ چھُ جنت تیار تھوٚومُت ذاتِ پاکہِ حضرت۔ یہِ چھُوا سٲری؟ اگر دنیا درٛایہِ، انتقال کوٚر، یہِ دنیا ترٛووُن، ظٲہری انتقال کوٚرُن، مگر خاندار اوسُس نہٕ رٲضۍ، اَمہِ خٲطرٕ چھُ جنت، سبحان اللہ، اَمہِ خٲطرٕ چھُ جنت، اَمہِ خٲطرٕ چھُ جنت۔ یہِ بیان کوٚر جناب رسول اکرم صلی اللہ علیہ وسلم۔ اگر خاندار ناراض اوس، دنیا درٛایہِ، یوٚتام خاندار رٲضۍ گژھِ، توٚتام کرٮ۪س نہٕ مغفرت ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل ذکرہ۔ اللہ، اللہ، میانیو جوانو، میانیو بزرگو، کم کم کلام چھِ بیان کٔرمٕتۍ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ یُتُے نہٕ کینٛہہ، بیٛاکھ حدیث مبارکہ بوز، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ، فرموو رسول اکرم صلی اللہ علیہ وسلم، والذی نفسی بیدہ۔ فرموون میانیو صحابو، تٔمِس خۄداے سُنٛد چھُم قسم، ہاں، تٔمِس خۄداے سُنٛد چھُم قسم، ییٚمۍ بہٕ نبی بنوونس، ییٚمۍ مےٚ نبوت عطا کٔر، ییٚمۍ سٕنٛدٮ۪ن دستِ قدرتن منٛز چھُ جانِ عزیز جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اہن حض جانِ نبی، وۄنۍ کیٛاہ چھُ بوزُن؟ دوٚپُن، ما من رجل يدعو امرأته إلى فراشها فتأبى عليه۔ فرمٲیِکھ، میانیو صحابو، تُہۍ چھا مےٚ کُن سٲری؟ دوٚپُن، قسم ہا چھُم تٔمِس خۄداے سُنٛد، ییٚمۍ سٕنٛدِس دستِ قدرتس منٛز جانِ عزیز چھُ محمد رسول اللہ، ییٚمۍ نبوت عطا کٔر رسول اکرم صلی اللہ علیہ وسلم۔ اہن حض سانہِ محبوب، دوٚپُن، ما من رجل يدعو امرأته إلى فراشها فتأبى عليه۔ دوٚپُن، ییٚمۍ خاندارن، ؤنِو سٲری، ییٚمۍ خاندارن، ییٚمۍ خاندارن گرواجہِ آلو کوٚر، پننہِ خاندارنہِ آلو کوٚرُن، مگر گرواجہِ کوٚر انکار۔ ؤنِو سٲری، گرواجہِ کوٚر، ییٚمِس گرواجہِ خاندارن کیٛاہ کوٚر؟ آلو کوٚرنس۔ گرٕ واجنہِ کوٚر انکار، "إلا كان الذي في السماء ساخطا عليها حتى يرضى عنها۔" نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، امہِ پتہٕ یوٚتامتھ أمِس خاندار ناراض روزِ، اوٚتامتھ چھُ أمِس ناراض ذاتِ پاکِ حضرت اللہ۔ اگرچہ أمِس خاندار آلو کرِ، أمۍ خاندار سٕنٛدِس آلوس انکار کوٚر، خاندار ہیٚکہِ خۄداے سٕنٛدِس آلوس لبیک کوٚرُن نہٕ کینٛہہ، لارے نہٕ کینٛہہ، اتھ آلوس جواب دیُتُن نہٕ کینٛہہ۔ یہِ خاندار اگر ناراض گوٚو، أمِس چھُ اوٚتامتھ ناراض ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ لہذا یوٚتامتھ خاندار أمِس ناراض روزِ، اوٚتام چھُ ناراض ذاتِ پاکِ حضرت۔ یِم چیٖز چھِ بیٚنٮ۪ن دِنۍ۔ اور رخصت کرنہٕ برونٛٹھ، رخصت کرنہٕ برونٛٹھ بیٚنہِ لُکہٕ گرس منٛز چھُے گژھُن۔ راتھ تامَتھ اوسُے ژےٚ مٲلۍ سُنٛد حق زیادٕ، مگر وۄنۍ ہبا چھُے اَمہِ کھۄتہٕ حق تہِ زیادٕ خاندارس سُنٛد۔ راتھ تامَتھ ٲسٕکھ ماجہِ نِش، ییٚتہِ اوسُے لالا پیار میلان، مگر وۄنۍ ہبا چھُے اَمہِ کھۄتہٕ زیادٕ حق ہُتہِ۔ مےٚ کُن چھُوا؟ ہُم چھِ الگ حقوق، والدین کے حقوق، مگر وۄنۍ چھے ژےٚ پنٕنۍ زندگی أمۍ سٕنٛدۍ اند، یعنی تابع بسر، أمۍ سٕنٛدۍ انڈر بسر کرٕنۍ۔ یہِ دَپہِ گژھُن، ژےٚ چھُ نیرُن، یہِ دَپہِ گژھُن چھُنہٕ، آپ کو نہیں نکلنا ہے۔ چھُنا کلامِ رسول اکرم صلی اللہ علیہ وسلم؟ أمِس چھُنا تابع پنُن پان بناوُن؟ أمِس چھُنا اتھ حُکمس انڈر پکُن یُس أمِس بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم؟ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتھ نہٕ کینٛہہ، وۄنۍ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران۔ اللہ، اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو جوانو، شخص اکھ آو در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، میانہِ محبوب، یہِ حظ چھم کوٗر۔ اَمہِ وۄنۍ کیٛاہ چھُے وَنُن؟ دوٚپُن، ییٚمِس حظ اوسُم نکاح کرُن، خاندر چھُس کرُن، مگر یہِ نَے چھَنہٕ مانان خاندرٕے کرُن، یہِ نَے چھَنہٕ مانان نکاحٕے کرُن۔ یورٕ فرمونس کائناتٕکۍ تاجدارن، میٲنۍ گوٚبرا، ژٕ کیٛازِ نہٕ مانان خاندر کرُن؟ ژٕ کیٛازِ نہٕ مانان نکاح کرُن؟ دوٚپُن، میانہِ محبوب، ہتا مٲلۍ سُنٛد کیٛازِ چھَکھ نہٕ مانان میانہِ گوٚبرا؟ دوٚپُن، میانہِ محبوب، زُو ہاوان صلی اللہ تعالیٰ علیہ وسلم، بہٕ ہاو کرٕ نکاح، بہٕ ہاو کرٕ خاندر، بہٕ ہاو مانہٕ مٲلۍ سُنٛد، اتھ نہ حظ چھُنہٕ کانٛہہ شک و شبہ۔ گوٚبرا، تیٚلہِ کیٛازِ چھَکھ نہٕ مانان؟ دوٚپُن، میانہِ محبوب، مےٚ ؤنۍ تو گۄڈٕ خاندار سٕنٛدۍ کم حقوق چھِ؟ گۄڈٕ گژھِ نا مےٚ پتہ لگٕنۍ خاندار کیٛاہ گوٚو، خاندار سٕنٛدۍ احکام کۭتیٛاہ چھِ، خاندار سٕنٛدۍ حقوق کۭتیٛاہ چھِ۔ ییٚلہِ مےٚ یہِ پتہ لگہِ، تیٚلی ہٮ۪کہٕ نہٕ بہٕ خاندر کٔرِتھ۔ دوٚپُن، آ، تہِ چھُ ضروٗری، یہِ گژھِ گۄڈٕ پتہ ضروٗر آسُن۔ عرض کوٚرُن، میانہِ محبوب، تیٚلے چھَس بہٕ آمژٕے، تیٚلہِ ؤنۍ تو مےٚ، بہٕ ہاو کرٕ نکاح، مےٚ ؤنۍ تو خاندار سٕنٛدۍ حقوق کیٛاہ چھِ یا رسول اللہ؟ فرمون، اے گوٚبرا، وَلہٕ بہٕ وَنَے، لۄکٹہِ کھۄتہٕ لۄکُٹ حق أمِس گرٕ واجہِ، یُس خاندار سُنٛد حق ادا چھُ کرُن۔ اہن حظ، میانہِ نبی صلی اللہ علیہ وسلم ؤنِو حظ، دوٚپُن، کلہٕ پٮ۪ٹھ نلس تام، کھۄرو پٮ۪ٹھ برابر یتھ کلس تامتھ، اگر أمِس خاندارس کُنہِ جایہِ جسمس پیپ درٛاو، پاکھ درٛاو، کُنہِ جایہِ زخم آو، خوٗن درٛاو، یا کُنہِ جایہِ پاکھ درٛاو، أمِس پاکھ زخمس درٛاو، اہن حظ، میانہِ نبی، پتہٕ کیٛاہ چھُ کرُن؟ دوٚپُن، أکِس گرٕ واجنہِ چھُ حق بنان پننہِ زبٲنۍ سۭتۍ صاف کرُن۔ چھُ کلامِ رسول اکرم۔ کوٗر ؤژھ واپس، دوٚپُن، میانہِ نبی، بہٕ نا کرے نکاح، بہٕ نا کرٕ خاندر، نہ بہٕ نا کرٕ تامتھ۔ ادا گوٚبرا، وجہ کیٛاہ، دلیل کیٛاہ؟ دوٚپُن، میانہِ ذٔریعہٕ نہ حظ ہیٚکہِ وُنہِ خاندار سٕنٛدۍ حقوٗقٕے ادا گٔژھِتھ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، خاندر مت سمجھتو یُتُے، ولہٕ کانٛہہ پرواے چھُنہٕ، کورِ والُن حق ادا۔ نہ، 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 میانیو جوانو، وٕنکیٚس ہا گژھِ گۄڈٕ وٕچھُن، لڑکس کمہِ آیہِ چھُ کردار، لڑکہٕ کمہِ آیہِ چھُ گفتار، لڑکہٕ کمہِ آیہِ چھُ ودان، لڑکہٕ کمہِ آیہِ چھُ بیٚہوان۔ یہِ نہ چھُنہٕ ضروٗری کہِ لڑکہٕ چھا 50,000 تنخواہ نِوان کِنہٕ نہٕ۔ یہِ نہ چھُنہٕ ضروٗری لڑکہٕ کالِفاے چھا کوٚرمُت کِنہٕ نہٕ۔ یہِ نہ چھُنہٕ ضروٗری لڑکہٕ چھا رۄپیس 40,000 تنخواہ نِوان، مُلٲزِم چھا کِنہٕ نہٕ۔ نہ، نہ، یہِ مت وٕچھ ژٕ زیادٕ، ژٕ وٕچھ اللہ دیٖندار چھا۔ کیازِ میٲنۍ ٹٲٹھۍ نبیَن فرمو صلی اللہ علیہ وسلمن، نکاح گژھِ عام، مگر اکھ آیہِ چھِ، سۄ آیہِ وٕچھان حسن، یعنی نسب نسبتا کمہِ آیہِ چھس، حسنا کمہِ آیہِ چھُ، کردار کمہِ آیہِ چھُ، یا گرِ کمہِ آیہِ چھِ بٔجر، مال کوتاہ چھُ، پراپرٹی کوتاہ چھُ۔ مگر بیٛاکھ آیہِ، سۄ آسہِ وٕچھان دیندٲریا کۭژاہ چھِ۔ میانیو یارو، میانیو مٹیو، میانیو صحابو، تم مال کو بھی ترک کرنا، نسبت والی کو بھی ترک کرنا، بڑی کسی خاندان کی ہو وہ بھی ترک کرنا۔ ٹاٹھۍ نبی، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، تُہۍ ٲسۍزیو وٕچھان دیندٲری لڑکی منٛز کۭژاہ چھِ۔ میٲنۍ گوٚبرا، میٲنۍ کوٗریا، ژٕ ٲسۍ وٕچھان لڑکس منٛز کۭژاہ دیندٲری چھِ۔ یہِ ٲسۍ نہٕ وٕچھان مُلٲزِم چھا، وۄنۍ کوتاہ تنخواہ میلٮ۪س۔ ژٕ ٲسۍ وٕچھان دیندٲری چھا، ژٕ ٲسۍ وٕچھان اسلام کٮ۪ن حدوٗدن منٛز چھا، ژٕ ٲسۍ وٕچھان شرٲبی ما چھُ، ژٕ ٲسۍ وٕچھان کبٲبۍ ما چھُ، ژٕ ٲسۍ وٕچھان غلط ما چھُ، ژٕ ٲسۍ وٕچھان خبر پگاہ ییٚلہِ نکاح گژھٮ۪م، ریٚتی گوٚژھُم نہٕ گرٕ واپس مٲلِس پیوٚن یُن، یا ژورِ دۄہہِ گوٚژھُم نہٕ مٲلِس واپس پیوٚن یُن۔ نہ، نہ، ییٚلہِ ژٕ تٔمِس سۭتۍ نکاح کرکھ، ییٚمِس پتہ آسہِ شریعت مصطفیٰ کیٛاہ چھُ، تٔتی گژھکھ ژٕ آباد۔ لہذا میانیو جوانو، میانیو بزرگو، یِہے دِژ تعلیٖم اَسہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚلہِ یِمو کورِ ووٚن، دوٚپُن، میانہِ نبی، مےٚ نہ حض ہیٚکن نہٕ خاندار سٕنٛدِ حق ادا گٔژھِتھ، أمِس سۭتۍ بہٕ نکاح کرٕ، بہٕ نہ حض ہیٚکہٕ حق ادا کٔرِتھ۔ فرمووُس نبی پاکن، شخصا، أمِس کورِ نہ کٔرِو یوٚتام خاندر، یوٚتام نہٕ یہِ کوٗر پانہٕ اجازت۔ أمِس کٔرۍزِ نہٕ توٚتام نکاح، یوٚتام نہٕ پانہٕ یہِ کوٗر اجازت۔ اللہ اکبر۔ لہذا ییٚلہِ ژٕ کورِ اجازت منٛگکھ، کوٗر ییٚلہِ اجازت دی خاندر کرنُک، ادٕ کٔرۍزِ أمِس کورِ نکاح۔ یہِ چھِ آلریڈی ییٚلہِ نکاح کوٚر، ہاں؟ مےٚ کُن چھُوا سٲری؟ أسۍ چھِنا پرٛژھان، گواہ زٕ چھِ اَنان، چھِنا اَنان؟ وکیٖل چھِ اَنان۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، یہِ چھُنا سُنت رسول اکرم؟ یہِ چھُنا اَسہِ تربیت دِژمٕژ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ تُہۍ چھا مےٚ کُن سٲری؟ اللہ اکبر۔ یہِ نکاح اَمہِ آیہِ کرُن، یِہوٚے أتھۍ چھُ رٲضۍ خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ أتھۍ چھُ رٲضۍ پروردگار کائنات، أتھۍ چھُ رٲضۍ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر۔ لہذا میانیو عزیزو، میانیو بزرگو، زیادٕ ٹائم نہٕ کینٛہہ، حدیث مبارک بوٗزِو۔ حضرت انس بن مالک کران روایت، ؤنِو سٲری رضی اللہ، اللہ اکبر۔ دپان در وقت رسول اکرم شخص اکھ درٛاو گرِ سفر کرنہٕ خٲطرٕ۔ کیٛاہ کرنہٕ خٲطرٕ؟ سفر کرنہٕ خٲطرٕ درٛاو شخص، جوان درٛاو۔ یہِ ما چھِ یارن کتھ؟ در وقت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ گرِ درٛاو، اتی ووٚنُن پننہِ گرٕ واجنہِ، دوٚپُن، یوٚتام نہٕ بہٕ واپس یِمہٕ، توٚتام چھُے نہٕ گرِ نیرنس اجازت۔ توٚتام نیٖرزِ نہٕ گرِ۔ یہِ ما چھِ یارن کتھ؟ مگر روایت دان لیکھان، دپان، ہیٚرِ چھِ بسان وۄنۍ یہِ لڑکہٕ، ییٚمِس سۭتۍ أمِس کورِ نکاح گوٚو، أمِس کورِ مول بسان، کوٗر چھِ ہیٚرِ بسان۔ سبحان اللہ۔ یہِ ما چھُ دوٗرٮ۪ر میانہِ جوانا، کوٗر کھیٚیہِ ہیٚرِ کَنہِ بتہٕ، میون ادٕ واتہِ مٲلِس نِش۔ مگر گرٕ خاندارن ووٚن، دوٚپُن، اے خان گرٕ واجہِ پننہِ اہلیہ، یوٚتام نہٕ بہٕ واپس نیرٕ، توٚتامَتھ چھُے نہٕ اور نیرنس اجازت۔ واریاہ کال گوٚو۔ اللہ اکبر، میانیو جوانو، انس بن مالک چھُ روایت کران، رضی اللہ تعالیٰ عنہ، واریاہ کال ییٚلہِ گوٚو، خاندار ییٚلہِ نہٕ سفرٕ پٮ۪ٹھ واپس آو، أمِس گرٕ واجنہِ گوٚو مول بٮ۪مار۔ کیٛاہ گوٚو؟ ہے، یہِ چھِ شریعت، اَتہِ ما چھُ پنُن چلان؟ اَتہِ ما چلہِ اِنسان چلایہِ سرکارِ، تہِ ما چلہِ؟ اَتہِ چھُ تی کرُن، یہِ شریعت آسہِ۔ اَتہِ چھُ شریعتس تابع پَکُن۔ أتھۍ منٛز چھُ رٲضۍ خۄدا تہٕ خۄداے سُنٛد رسول۔ ادخلوا فی السلم کافہ کیٛاہ گوٚو؟ ییٚلہِ گرٕ یعنی خان گرٕ واجنہِ مول وۄنۍ بٮ۪مار گوٚو، یِم ہا چھِ وۄنۍ وسنہٕ، أمِس چھُنہ یادٕے خاندارن دوٚپُن، یِنہٕ اور نیرکھ۔ أمۍ سوٗز آلو، أمۍ سوٗز پنُن کلام، أمۍ سوٗز شیٚچھ در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، میانہِ محبوب، تشودیو گوٚو مول بٮ۪مار، ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، خاندارن چھُم دوٚپمُت، یوٚتام نہٕ بہٕ واپس یِمہٕ، یُن توٚتام اور نیرکھ۔ آ، رسول پاکن تہِ فرمووُس نہٕ، وَلہٕ کانٛہہ پرواے چھُنہٕ، مول گوٚوُے بٮ۪مار، وَلہٕ تورٕ یِتھ وَنَے بہٕ چٲنِس خاندارَس پانَے۔ نہ، نہ، فرموونَس، اے خاتوٗن، یہِ خاندارن ووٚننَے، تٔتھۍ منٛز چھُے خٲر۔ نوٚت اوس یہِ رحمتاً للعالمین محمد رسول اللہ۔ تٔمۍ حض گژھ، کانٛہہ پرواے چھُنہٕ، وَلہٕ بہٕ وَنَس۔ بہٕ چھُس شانہٕ وول نبی، بہٕ چھُس پایہِ بوٚڑ نبی صلی اللہ علیہ وسلم۔ چون خاندارے میون امتی، وَلہٕ کانٛہہ پرواے چھُنہٕ، ژٕ گژھ، وَلہٕ بہٕ وَنَس تورٕ یِتھ پانَے۔ نہ، نہ، خاتوٗن واپس گژھ، أمِس خاتوٗن ؤنِو سا واپس۔ عمل۔ دوٚپُن، خاندارن ووٚننَے، تِم ووٚننَے تی کر برابر، تٔتھۍ منٛز چھُے خیر، تٔتھۍ منٛز چھُے بہتری چانہِ باپتھ۔ ییٚمۍ گرٕ واجنہِ تہِ کوٚر وۄنۍ یی، وۄنۍ ییٚلہِ مول بٮ۪مار گوٚو، مگر یِم ہا گٔیَس وۄنۍ خبرے۔ تُہۍ چھا مےٚ؟ بِلکُل حظ۔ آ، میانہِ جوان فرماوان، واریاہ کال ییٚلہِ گوٚو، یہِ خاندار ییٚلہِ نہٕ واپسٕے آو، یہِ گرٕ واجِنۍ تہِ چھِ ترسان، واے، میون خاندار یِیہِ، بہٕ ہٮ۪مہس اجازت مٲلِس گژھا خبرِ۔ ییٚلہِ نہٕ یہِ سفرِ پٮ۪ٹھ واریاہ کال ہٮ۪تھ واپسٕے آو، أمِس یعنی خاتوٗن گُزریو مول۔ أمہِ گرٕ واجنہِ، أمہِ خاتوٗنہِ کوٚر مٲلۍ انتقال۔ ییٚلہِ انتقال کوٚرُن، مگر واے، أمِس گرٕ واجنہِ آسہِ نا دِلہِ داغ روٗدمُت، بہٕ تہِ گژھٕ ہا پننِس مٲلِس خبرِ۔ واریاہ کال ییٚلہِ گوٚو، ییٚلہِ أمۍ سُنٛد مول تہِ دُنیا درٛاو، أمہِ رسوٗلِ پاکو سوٗز شیٚچھ صلی اللہ علیہ وسلمن۔ اَمہِ پتہٕ ریٚتیا یا 2 ریٚتۍ یا 4 دۄہ یا 5 دۄہ، تلا میانیو یارو، تلا فلٲنی صحابی، تٔمِس خاتوٗنہِ گژھ، دوٚپُن، نبی پاک چھُے مبارک بٲدی کران، نبی اکرم صلی اللہ علیہ وسلم چھُے سلام ونان، بیٚیہِ چھُے مبارک کران۔ آے خاتوٗن، مبارک چھُے کران محمد رسول اللہ۔ ووٚنُکھ، نبی صٲبنیو صحابو، کتھو کتہِ، کتھو کتہِ، کتھو کامہِ؟ فرمونس، نبی چھُے دپان، مبارک بننے، چٲنِس مٲلِس کوٚر خداین مغفرت۔ اہن حظ، میانہِ محبوب، کیازِ؟ دوٚپنس، ژےٚ کٔرٕتھ خاندار سٕنٛز اطاعت، تمہِ بدلہٕ کٔرٕے چٲنِس مٲلِس مغفرت ذاتِ پاکہِ حضرت۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اطاعت۔ چٲنِس مٲلِس کٔر مغفرت ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتُے نہٕ کینٛہہ، پروردگارِ کائنات چھُ بیان کران، ییٚتہِ پروردگارِ کائناتن یہِ بیان کوٚر، گرٕ واجہِ کۭتیاہ کم حقوق چھِ خاندار سٕنٛدۍ، کمہِ آیہِ چھُ خاندار سۭتۍ پکُن، کیازِ پروردگارِ کائنات فرماوان، وعاشروہن بالمعروف، مگر مردس تہِ آو وننہٕ، یہِ نا یہِ گرٕ واجِنۍ ژٕ زانن، ولہٕ چارویا اوٚنُم، رزِ سۭتۍ گنٛڈ کرس، أنٛدرٕ کَنہِ تھاوان، ییٚمہِ آیہِ ونس نوکر بناوان، لونڈی بناوان، کنیز بناوان۔ نہ، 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 رۄب چھُے دپان، ولا، ولا میانہِ بندا، وعاشروا بالمعروف۔ رۄب چھُے دپان قرآن مجیدس منٛز، وعاشروا بالمعروف۔ تلا پننٮ۪ن یِمن گرٕ واجٮ۪ن ہٕنٛد، یعنی یِمن گرٕ واجٮ۪ن ہٕنٛدٮ۪ن، گرٕ واجٮ۪ن سۭتۍ کٔرِو رٕژ رٕژان زندگی بسر۔ یِمن پرور یعنی گرٕ واجٮ۪ن سۭتۍ کٔرِو محبت سان زندگی بسر۔ پننٮ۪ن گرٕ واجٮ۪ن وٲتِو، یِمن سۭتۍ کٔرِو پیار، یِمن سۭتۍ کٔرِو محبت، زندگی کٔرِو یِمن سۭتۍ بسر، مگر محبت سان۔ فإن كرهتموهن، اگر تُہۍ پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ نفرت کٔرِو، فعسى أن تكرهوا شيئا، ییٚلہِ تۄہہِ پانہٕ ؤنۍ نفرت گژھِو، تۄہہِ گژھِوٕ نہٕ دُنیاہَس منٛز کُنہِ تہِ چیٖزَس سۭتۍ کانٛہہ محبت۔ تیٚلہِ کھرِوٕ تۄہہِ سورُے۔ تُہۍ چھا مےٚ کُن سٲری؟ ییٚلہِ تُہۍ پنٕنۍ گرٕ واجہِ سۭتۍ نفرت کٔرِو، ییٚلہِ تُہۍ پننہِ گرٕ واجہِ سۭتۍ دوٗرِ تھٲیِو، ییٚلہِ تُہۍ پننہِ گرٕ واجہِ سۭتۍ دوٗر ژٔلِو، تیٚلہِ کیٛاہ گژھِ تۄہہِ؟ سٲرسٕے سۭتۍ نفرت۔ آ، فعسى أن تكرهوا شيئا۔ اوے فرمو ربن، ويجعل الله فيه خيرا كثيرا۔ لہذا چھُ تُہۍ ییٚلہِ پانہٕ ؤنۍ محبت تھٲیِو، أتھۍ منٛز چھُ تُہنٛدِ خٲطرٕ بہتری تھوٚومُت ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ۔ مختصراً میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، عن عائشة رضي الله تعالى عنها قالت، یِم فرماوان، فرمو رسول اکرم صلی اللہ علیہ۔ تھکاوٹ ما آیہِ تۄہہِ؟ ژیر ما گوٚو؟ فرموکھ، إن من أكمل المؤمنين، ہاں، إن من أكمل المؤمنين إيمانا۔ فرموکھ، مسلمانو منٛز چھُس تِمٕے لُکھ کامل ایمان۔ اسہِ فرموکھ، مسلمانو منٛز چھُ سُے کامل ایمان، ییٚمِس محبت آسہِ رسول اکرم۔ صلی اللہ علیہ وسلم۔ یہِ چھُوا سٲری؟ مختلف جاین کوٚر مختلف ارشاد بیان رسول اکرم سمو، مگر یتھ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، عائشہ صدیقہ، کیازِ ازواج مطہراتو منٛز رسول اکرم صلی اللہ علیہ وسلم، ام المؤمنین، امتٕچ موج، مومنن ہٕنٛز اما۔ تُہۍ چھا مےٚ کُن سٲری؟ سبحان اللہ۔ فرموکھ، إن من أكمل المؤمنين إيمانا۔ فرموکھ، مسلمانو منٛز چھِ کامل ایمان تِم لُکھ۔ ہاں، مسلمانو منٛز چھِ کامل ایمان۔ تہِ چھُ کامل ایمان کینٛہہ مسلمان۔ تُہۍ چھا مےٚ کُن سٲری؟ فرمووُکھ، مُسلمانو منٛز چھِ کامل ایمان تِم لُکھ، اہن حظ، ٹاٹھہِ نبی کم؟ فرمووُکھ، احسنہم خلقا والطفہم باہلہ، یِم پننہِ گرٕ واجٮ۪ن سۭتۍ تہٕ پننِس عیالس سۭتۍ رٕتۍ سلوٗک۔ پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ، پننِس عیالس سۭتۍ یِم لُکھ کیٛاہ کرن؟ رٕتۍ سلوٗک کرن، تِمے چھِ کامل ایمان وٲلۍ لُکھ۔ تِہُنٛد ایمان چھُ مُکمل، تِہُنٛد ایمان چھُ پختہٕ، تِمنٕے ایمان چھُ بہتریٖن ایمان تِمنٕے لُکن، یِم پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ رٕتۍ سلوٗک کرن۔ کلام رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ فرموو؟ وخیارکم، اللہ اللہ، وخیارکم خیارکم لنسائہم۔ یُتُے نہٕ کینٛہہ، اکھ گوٚو پننِس عیالس سۭتۍ رٕتۍ ورتاو، رٕتۍ سلوٗک۔ وخیارکم خیارکم لنسائہم، بیٚیہِ تھاوان پننٮ۪ن گرٕ واجٮ۪ن سۭتۍ تہِ رٕتۍ ورتاو، یِمن سۭتۍ وۄتھُن بِہُن رٕژر سان، یِمن سۭتۍ وۄتھُن بِہُن محبتہٕ سان، یِمن سۭتۍ کلام محبتہٕ سان۔ أتھۍ منٛز چھُ جناب رسول اکرم، کیٛازِ عن حکیم ابن معاویہ عن ابیہ ان رجلا سأل النبی صلی اللہ علیہ وسلم۔ حکیم بن معاویہ چھُ روایت۔ ووٚن گۄڈے دٔچھُن کھووُر گژھٕ نہٕ بہٕ کینٛہہ۔ بہٕ وَنہٕ تۄہہِ تی فرموو رسول کریم۔ ؤنِو سٲری صلی اللہ علیہ۔ حکیم بن معاویہ چھُ روایت کران، شخص اکھ آو۔ عن ابیہ ان رجلا سأل النبی۔ شخص اکھ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ سوال اکھ کوٚرُن رسول کریم صلی اللہ علیہ وسلم، ما حق المرأة علی الزوج؟ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، أمِس خاندارس پٮ۪ٹھ کم حق چھِ گرٕ واجنہِ؟ خاندار سٕنٛدی حق ما چھِ گرٕ واجنہِ پٮ۪ٹھ؟ آ، گرٕ واجنہِ ہٕنٛدۍ حقوٗق تہِ چھِ خاندارس، یِم تہِ چھِ ادا کرٕنۍ۔ أمۍ ییٚلہِ عرض کوٚر،